أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وابتلوا اليتامى حتى إذا بلغوا النكاح فإن آنستم منهم رشدا فادفعوا إليهم أموالهم ولا تأكلوها إسرافا وبدارا أن يكبروا ومن كان غنيا فليستعفف ومن كان فقيرا فليأكل بالمعروف فإذا دفعتم إليهم أموالهم فأشهدوا عليهم وكفى بالله حسيبا يتيمن أزو نامن دِوان روزان يوتام خاندرس واتن يدوي تمن مز کانٛہہ رون زونا آسنُک کینٛہہ شاہ پتہ لوٚگوٗ تیُتھُے ٲسۍزیو تِہُنٛد مال تِمن پُشراوان تہٕ تہِ ٲسۍزیوکھ نہٕ کھٮ۪وان شرٛۄنیٛا ٹۄنیٛا کٔرِتھ بیٚیہِ بامبرِ زِ پتہٕ ما گژھن بٔڑۍ تہٕ یُس آسن وول آسہِ تس شوٗبہِ ہِراسَے کرُن وۄنۍ گوٚو یُس سفید پوش آسہِ سُہ تہِ کھیٚیہِ تن وٕچھتھٕے تو پتہٕ ییٚلہِ تِہُنٛد مال تِمن پُشراوان ٲسِو تہٕ گواہ تہِ ٲسۍزیوکھ تھاوان تہٕ اللہ تعالیٰ چھُ حِساب بوزنس کیُتھ سٮ۪ٹھاہ